السلام علیکم دوستو۔ دوستو، اُمید چھِ تُہۍ ٲسِو سٲلِم ٹھیٖک پٲٹھۍ، اَصٕل پٲٹھۍ۔ دوستو، تۄہہِ آسہِ زَن پَتہ، سانہِ کٔشیٖرِ منٛز چھِ ہر دۄہ کانٛہہ نَتہٕ کانٛہہ بوٚڑ حٲدثہٕ گژھان۔ دوستو، تۄہہِ ہاوٕ بہٕ اَکھ ویٖڈیو کِلِپ، یَتھ منٛز زَن أکِس نوجوانَس چھِ گٔمٕژ ڈیتھ۔ دوستو، تٔمِس چھُ ناو منظوٗر احمد، سُہ چھُ بڈگامہِ روزَن وول۔ دوستو، تُہۍ وٕچھِو سا ویٖڈیو کِلِپ، تَمہِ برٛونٛٹھ چھو تۄہہِ رِکویسٹ اَکھ یِوان کرنہٕ، اگر تُہۍ سانہِ چینلہِ پٮ۪ٹھ نٔے چھِو، مہربٲنی کٔرِتھ کٔرِو چینل سبسکرایب۔ دوستو، تُہۍ وٕچھِو سا ویٖڈیو کِلِپ، تَمہِ پتہٕ کرو أسۍ برٛونٛٹھ کُن کَتھ۔ یِم چھِ تِمے منظوٗر احمد، یِمن راتھ أکِس حٲدثس منٛز موت سپدے۔ راتھ آسہِ تۄہہِ شامس بوٗزمُت، باغات کِس ایریاہس منٛز سپدیو اکھ ایکسیڈنٹ، CRP ہٕنٛز گاڑِ کہِ وجہ سۭتۍ اکھ ایکسیڈنٹ اوس سپدیومُت۔ اکھ سپیٖڈی CRP گٲڑۍ ٲس، سکوٗٹی پٮ۪ٹھ اوس منظوٗر احمد صٲب، ییٚمِس سٲری سٹوٗڈنٹ منظوٗر سر کِس ناوس ٲسۍ زانان۔ منظوٗر سر اوس حسبِ معموٗل پنُن گرٕ کُنتھ گژھان، بڈگوم روزن وول چھُ منظوٗر صٲب، ییٚمہِ سٕنٛز موت سپدے تتھ حٲدثس منٛز۔ اللہ تعالیٰ کٔرنس غریقِ رحمت، جنت الفردوس کٔرنس عطا، دیٖدارِ نبی کٔرنس عطا، خاص طور دِنۍ أمۍ سٕنٛزِ فیملی صبر و جمیٖل۔ ناظریٖنو کرام، یِم تہِ ویٖڈیو وٕچھن وٲلۍ چھِ، ماجن، بیٚنٮ۪ن، باین چھِ رِکویسٹ یِوان کرنہٕ، أسۍ کرو منظوٗر سرس خٲطرٕ، منظوٗر احمدس خٲطرٕ کرو دُعایہِ مغفرت، یِم روزن وٲلۍ ٲسۍ بڈگامٕکۍ۔ بیٚیہِ چھُس بہٕ دۄہراوان، یِم چھِ تِمے منظوٗر صٲب، یِہٕنٛز راتھ حٲدثس أکِس منٛز موت سپدے۔ اکھ ایکسیڈنٹ چھُ سپدان باغات کِس ایریاہس منٛز، اکھ سپیٖڈی CRPF گٲڑۍ چھِ یِوان، تتھ زدس منٛز چھُ منظوٗر احمد سکوٗٹی پٮ۪ٹھ آسان پکان، ییٚمہِ سٕنٛز تتھ حٲدثس منٛز چھِ موت سپدان۔ منظوٗر احمد اوس ٹیٖچر اکھ، اُستاد اکھ اوس یہِ، منظوٗر سر ٲسۍ أمِس وَنان۔ یِم تہِ ویٖڈیو وٕچھن وٲلۍ چھِ، ماجن، بیٚنٮ۪ن، باین چھِ رِکویسٹ یِوان کرنہٕ، أسۍ کرو منظوٗر صٲبس خٲطرٕ دُعایہِ مغفرت، اللہ تعالیٰ کٔرنس غریقِ رحمت، جنت الفردوس کٔرنس عطا۔ کروٹ۔ دوستو، وٕچھِو زَن تۄہہِ ویٖڈیو کِلِپ۔ دوستو، تۄہہِ وٕچھِو کٕم جوان چھِ سانہِ کٔشیٖرِ منٛز مَران۔ دوستو، أمۍ سٕنٛدِ خٲطرٕ کٔرۍزیو دُعایہِ مغفرت۔ خدا حافظ۔